مسیس با مقام د مردم د تس نبی رحمت صلی الله علیه او کور سے مانن ول بیا تبن چا زندے دفن کرا لو مگر نا ولو چکرا ورما چا زندے دفن کرا لو مگر نا ولو چکرا ورما تزر دتوی کم گلاب رویس سپرت تس عشق تاب کوری تک اوس گرم تے کیا دپن باگیو سوی درود آمود سترز مغرب سرود آمود چسوی صبح شامن اگر تے ہیٹ رستل اس گیا دان استل یا گیس اس نے جو اس اتی اس صبح کو وضو اس کارن نماز وطن موجب اس بوت چھل نماز رکھ چور اس پرنے چائے بناون بناون سبحان اللہ بترن رنن اللہ اکبر تے دی مجدن سوا پرور دے گا دیہستا مگر اتسا یاد دبن باگیو سوی دروم داموت چترز مغرم سنو داموت مانز راچن اندر نچان چھیک رٹان چو کچھ منظر باب پوری چچی اکوی چیز یاد سگئی مانز را چچی اکوی چیز یاد سگو ریت رات از گیون اگر نماز پرسوز دپن ناز مناز یاد دی اگر نماز پرسوز دپن ناز مناز دائی کنو چکو خوری پام نہ سورہ اخلاص تہ چھم نہ یاد نہ عطایت تہ چھم غلطی گژھان مگر ییل دپس گیون دپن مہاراج ین ویز کس گیون نیرن ویز کس گیون ورات کت کس گیون مہارن مس تراون ویز کس گیون زول زالن ویز کس گیون کیک چکن ویز کس گیون اس تھیم ساری آئٹم مے کرزو معاف اس چھن ون تم امتی کیا اس چھ تم یمن بٹن سچ پور مشابت کرن ون چھ کیک یمن چکن ون چھ شمع یمن زالن پتہ چھ باضابطہ طور یمن تہ چیز کرن یہ غور چھ کرن ساری چھ اس رل گمت ون چھ اکی فرقہ تم چھ مندرس مز کرن ہوت اند نارس تہ اس چھ پرن نکا باقی چھن فرقہ روزمت باقی چھ اس رل گمت تمن سہ کرن السلام علیکم ورحمۃ اللہ وبرکاتہ ان الحمد للہ نحمده ونستعین ونستغفر ونؤمن به ونتوکل علیہ ونعوذ باللہ من شرور انفسنا ومن سیئات اعمالنا من يهدي الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يُصْلِحْ لَكُمْ أَعْمَالَكُمْ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَمَنْ يُطِعِ اللَّهَ وَرَسُولَهُ فَقَدْ فَازَ فَوْزًا عَظِيمًا وقال النبي صلى الله عليه وسلم إذا تزوج العبد فقد استكمل نصف الدين فليتق الله في نصف الباقي أو كما قال عليه الصلاة والسلام
رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم اجعل القران العظيم ربي قلوبنا ونور ابصارنا وشفاء صدورنا وجلاء احزاننا وذهب همومنا وغمومنا اللهم انس وشتنا في قبورنا اللهم آتك رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما رب ارحمهما كما ربيانا صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين پر محمد سر محمد کر محمد یاد سئی پر محمد سر محمد کر محمد یاد سئی قسم مولا دن جہانان منزگا سکھ آباد سئی قسم مولا دن جہانان منزگا سکھ آباد سئی پر محمد سر محمد کر محمد یاد سئی حمد غم چلے نئی چ ساری وس وادن ہن تمام حمد غم چلے نئی چ ساری وس وادن ہن تمام روز میں شر حد گچت رو زگ پگا آزاد سائی روز میں شر نش پگا رو زد گا سکھ آباد سائی پر محمد سر محمد کر محمد یاد سئی یود برخ سئی سا
سات سات آي لول تس سردار ساي صلى الله عليه وسلم يد براك ساي سات سات آي لول تس سردار ساي بے فکر بے غم روزاک ہر تکنی وزی شاد سائی بے فکر بے غم روزاک ہر تکنی وزی شاد سائی قسم مولا دن جہانن منزگا سکھ آباد سائی ابتدا سندر سری تعریف تمہیدات بزرگی برتری خالق کائنات حق لاتیدہ درود سلام انگنت درود رحمت کائنات کے سرہبر عدم مرشد عدم جناب نبی برحق صلی اللہ علیہ وسلم حمد و ثنا تو درود سلام پت اللہ تعالی سن فضل و کرم شامل حال ست اسے کس عظیم مجلس اندر جمع اس مجلس اور یہ زیادہ اہمیت چھامل اس مجلس باعث ثواب اس مجلس باعث رحمت اس عظیم مجلس یت مجلس چھ نسبت گسن محمد عربی صلی اللہ علیہ وسلم اسکن کز تمو کر بیان ان نکاح من سنتی اسے نکاح یہ میون سنت مبارک یہ میون طریقہ کار اور اس کائنات سندر یہ سنت مبارک نش بت پھرن وول بنو اس سنت نش چلن وول بنو فلے سمنی سشر میون امتی کے اس سنت نش چلن وول بن اس سنت اس مخالفت کرے اس سنت اس ات معاملہ سندر رد بد ون تم سن کہن واڑ با محمد رسول اللہ صلی اللہ علیہ وسلم سو کیاز لکٹ کھوت لکٹ سنت آسن سو کیاز بڑ کھوت بڑ سنت آسن اس مخالفت کر سنت اس اس گڑو ہور یزار تھونس مخالفت کر اس دڑ تھونس مخالفت کر اس کن تے سنت مبارکس مخالفت کر مشن باسن تم اسلام سد کان واٹ بہرحال اس ونکن نکاح مجلس اندر اس اکھ عظیم سنت اخ نبی رحمت صلی اللہ علیہ وسلم سن کیاز تمو کر کہ نکاح مبارک کر نبی رحمت صلی اللہ علیہ وسلم اور اس کر بیان نکاح میون سنت مگر اس یہ نکاح یہ بس یوتھ سنت نکاح پڑو اور اتن پرو قرآن مجید کی آیات امن کرو تشریح اتن بوزو کیا فرمو ربن کیا فرمو رسول اکرم صلی اللہ علیہ وسلم اور یہ مجلس مکلی ام پتہ اس یہ ٹینٹس مز گیون وول راتس ڈانس کر ام پتہ اس یہ ٹینٹس مز شامن سان ماج بین مرد حضرات ساری اکی وٹ تو ڈانس کر تیل رود نت کہن اہمیت تیل رود نت کہن واٹ اچن تیل کہن نسبت نبی رحمت صلی اللہ علیہ وسلم سے میں کر زما مسلمانو تھی یہ ٹانکن مرس اندر بسن یل رات رات سپیکر لگ پت گیون چلن اس محل پریشان یہ محل آن دے خر کر کن آن محل یہ وہور کر مے کرزو معاف یہ سیود صاف کت بہی بج مہراز یون کہی بج مہراز یون یہ محل ثنن ہاٹ فیل کر محل آن دے خر کر کن وہور کران وہور آن کر پتہ یہ مول صبح دپان اللہ تعالیٰ ناراض کرت ناراض کرت کائنات کس امام صلی اللہ علیہ وسلم صبح دپان نہ حض مین کور گھس وم بجا گھن مینس امس لڑکس گھس وم بجا کرن پروردگار کت ممکن کت ممکن یہ پروردگار سن اس رات رات اس مخالفت یت گمس یت ہر طرف اس ناراض آمد کرن پروردگار ناراض اس پگہ محشر اندر محمد عربی صلی اللہ علیہ وسلم یمن نش پھر پگہ پن روئی مبارک محشر اندر کائنات کے امام صلی اللہ علیہ وسلم اس ستب یمو دیو دو خاطر پنس ایمان سنن خان کر اس یمو دیو دو خاطر پنس ایمان سنن ڈوٹ ترائت دپن مول صاحب الحاظ یہ زو دو سہل چشن معلوم چ دو دو سے پن شیٹھ وری سنن ضائع کرت چشن فکر ترن بہ کپر گسن مے کپر کس رتل پون اچن مے کپر کس رتل آب اچن بہ کپر مخالفت کرن اسلام است پیغمبر اسلام صلی اللہ علیہ وسلم یہ اس عظیم مجلس یت متعلق بیان آیو کرن
اذا تزوج العبد فقد استكمل نصف الدين. یہے چھ سم مجلس یم مجلس سے امس لڑکس تہ امس کور یمن اس نکاح پرو یہن نصب دین چھ مکمل کرن پروردگار یہن نصب دین چھ مکمل واتناون تکمیل اس واتناون نصب دین چھ تکمیل گسن یم نکاح سیتن مگر افسوسک مقام یم خاطر چھ اس وقت کے یت چھ اس دپن دپن یہ فکر مت مکل جو تہ تہ اسو ونمت کن مکل یہ فکر کال چھ ونن کن نہ أڑ ون الفاظ وُلٹ أڑ دپن دن دگ مكلو كال نعوذ بالله أڑ دپن پریشانی لژرو كال یزو یہ پریشانی بروٹھ مكلاون نعوذ بالله تو چھو کت سٹ زیادتی کرن تو چھو اس کت سنت سٹ زیادتی کرن کمن کلام مبارکن سٹ زیادتی کرن اور ام پٹ چھ دعوا بوشس مسلمان ام پٹ چھ دعوا بوشس حنفی ام پٹ چھ دعوا بوشس اہل حدیث ام پٹ چھ دعوا بوشس شافی تہ مالکی کمیک مسلمان اس ناو اک مسلمان ناو چھ اس مسلمان ناو مسلمان گرن اندر گمت پد مسلمان گرن اندر لبت جنم توے چھ مسلمان نہ چھن اس مسلمانی اعمال زندگی اندر ممکن کی اس مخالفتس پٹ اسلامس اس مخالفتس پٹ محمد عربی صلی اللہ علیہ وسلم بس رات اکس نکاح پرنہ ژیر گو واریہ تم ون مے پتی دوپک یہ تھی اس سو کران دینس سو کران اسلام سو کران اس مولوی صوبن سو کران اگر اکہ لٹ واز ست یہ کرک مشن باسن چی پینلٹی دین بیس ات معاملس اندر زبردست لڑائی گسن اگر واز ست یہ دونک کرک تھیک ٹائم شی یہ تمو سات بجے تھومت ٹائم آو ساڑھ نو حالانکہ بہ درائے اس تت مگر تم آئی پہ ساری کور مے دن کور مول سن مسل تمو کور پہ زبردست زار پار بہرحال پوڑ نکاح مگر تمن ون مے دپک اگر تھی یہ گیون والس سی معاملہ کرو تہ آس پینلٹی بیس آسو چو بیس محل جمع اگر تھی یہ معاملہ کرو زول والس سینٹ والس سل آس تھی سوری محل جمع مگر اس تھی اسلام ست کر پیغمبر اسلام سن سنت مبارکہ سو کر تھی باسان پرسن وول بظاہر کان مگر یہ سوری لکھنے یوان تھی آت اکس اکس لفظس جواب در دربار حضرت اللہ جل شانہ و جل ذکرہ کاش اس بیدار گسن کاش اس ہوش یون اس نا چھ ات معاملس اندر نمو دیو دو پتہ چھ بی زندگی گزار نمو دیو دو پت بیزن پت سور وٹن آسان کور مول تہ گوبر مول تہ پتہ امس خوشی سر دپان نا یم زی دہ مکلے مکلے زو دہ دیو دو خطر سن کا پنس شٹھ ورس ایمانس تاون پن شٹھ ور ایمان ضائع کر دیو دو خطر چھ سہ دپان مکلو ولا سال یم زو دہ یتھی دوی دوی پتہ چھ بی مسجد اندر تہ بت دین پنس معاشرس اندر بی بت دین مگر دز تتھے پاٹ معاشرس اندر تہ پنہ کمیونٹی پنہ اند پکس تتھے پاٹ بت یت پاٹ شوبن لائق آس اور ربس تز تتھے پاٹ بت یت پاٹ شوبن لائق یہ گئی ڈبل یت پاٹ شوبن لائق آس یہ رب دپن ولا تموتن الا وانتم مرزو نا مگر یل مرو تیل مرزو مسلمان بت دین لائق گھو آسن در دربار حضرت اللہ جل شانہ و جل ذکرہ مگر یل سن خاندر نا وچن تیل مے باسان اس بت دین لائق کی اگر نا اللہ تعالیٰ پن رحم کرم کر اس ہر معاملس اندر بے وفا اس یاد پیون اسلام تو پیغمبر اسلام صلی اللہ علیہ وسلم نماز ہند چھ اہتمام گھن یمن دون دون یمن ترین دون چھ نماز کم پڑان گرس اندر دپان نا خاندر اس نا وہ گئی گوبر مول کور مول مہاراج مہاراج اتم مہاراج مہارن اتم سال تم تین اتم ات معاملس اندر سالس آمت تم تین کا نماز پڑان فکر تران گھن کیا قومس دو دو خاطر یہ سنان سوری مشرائت مگر اللہ تعالیٰ یاد پاون چت مے دپان یا ایوہ الذین آمنو ایمان انن والو گوبر مالو کور مالو کھوجو پروردگارس یوت تمس کھوجن حق ولا تموتن الا وانتم مسلمون یہ مرخ کیاز شیخ نور الدین کرن بیان رحمت اللہ علیہ دپان کیا کر مرنس تو مرن وکان گو کم بانن چھانگر کرت پون زن ژمت گو نین بانن گو وان وانن فالو دت کمن کمن وانن گو فالو دت یہ چیز مانن کہ یمن خاندر آز ات خوشی ات گھس ماتم آسن کہ یہ مانن یہ کن سات خوشی اندر تی ماتم تراون یہ ماتمس اندر ات معاملس اندر بیاکھ ماتم تراون یور نیرن چور نفر اور کہین یون واپس اکی گرک کال مرن اخ صبح مرن بیاکھ اکی گرک نا سون ونان سن تھنکنگ دپان کال مود یمن اخن گھن صبح مرن بیاکھ کی تت چھ چلان کی یمس پن مقرر ٹائم آس سہ نیرن ٹھیک دپان نا خاندر شاید چھ مے دون دونوں میں پرواہ نا شیخ نور الدین دپان رحمت اللہ امس پروان چھن تمس دنیا تمس دنیا تراون سہ سا بنز بیدار سہ بنز ہوشار یعنی ثم اتن لاگ ات معاملس اندر ولا تموتن الا وانتم
مسلم مرض مگر مرک مسلمان مرض بد دن لائق سکا سن در دربار حضرت اللہ جل شانہ و جل ذکرہ. بہرحال یہ کائنات اندر بیان کورمت اسلام تو پیغمبر اسلام صلی اللہ علیہ وسلم. دیم آیت مبارکہ یا ایوہ الناس کائنات اندر روزن والے لوکو کھوجو پروردگارس یم پروردگارن تو ایک سی نفسس نش پود کرنو آدم علی نبینا علیہ الصلات والسلام تمس تمس گھر واجن ہوا علیہ الصلات والسلام پت پھولو میں ذریت کائنات کان بنوم کرہن کان سفید ہاں کان بنوم امیر کان غریب کان بنوم ات معاملس اندر ڈار کان بنوم میر کان بنوم بٹ کان بنوم سید کان بنوم شیخ کان گنائی رب دپن یہ چت میں بنومت کی یہ پروردگارن بنومت یہ ستبا بناون ول ات اندر معیشت پروردگارس کیا چھ ات مز حکمت رب دپن تاکہ لتعرف تو پرزدیو پان ون تو گس پہچان پان ون سن ہک ہک ٹاکن والی اندر چھڑ تھی یہ کتن چھ بسن عبدالرزاق یل چھ عبدالرزاق ڈار ونک س تیل چھ ممکن تیل ما یی اتھ یت پڑ ہک ہک لبت س پہ ہک نس لب رب دپن یہ توی میں بنومت تہ بنو یہ معیار خاندر خاطر تہ بنو یہ معیار تمن چیزن ہند خاطر یم چیز خاطر نا معیارے اس یہ معیار ات چیز معیار ان اکرمکم عند اللہ اتقاکم سہ بنز ربس کھوچن وول اور اس تقوا گزار یہ رب دپن یہ میں زیادہ قریب اس یہ میں زیادہ پسند یمس کیا آس تقوا آمس پرہیزگاری آس ربن آس ربس آس کھوچن وول یمس ربس ستن ات معاملس اندر زبردست والحانہ عقیدت آس اس نا اچھا سو تقوا رب دپن یل نکاح کرو یہ کرزے یمن بنیادن پہ کت بنیادس دین کس بنیادس پہ تقوی کس بنیادس پہ کورتھا آز آز کور اس خاندر تقوی کس بنیادس پہ تو اسلام کس بنیادس پہ اس کور خاندر کت بنیادس پہ دنیای بنیادس پہ دولت کس بنیادس پہ مال کس بنیادس پہ نوکری ہندس بنیادس پہ بزنس کس بنیادس پہ مکان کس بنیادس پہ گاڑی ہندس بنیادس پہ یم چیز آز وچن لڑکس اندر کور اندر شکل صورت وچن کور اندر وچن تم چیز دولت میرا مال میرا فلان چیز میلیا چین میلیا ات گاڑ میلیا ات واشنگ مشین میلیا بیڈ میلیا یم چیز بنیام معیار خاندرک مگر چت میں اسلام دپن خاندرس بنائے معیار تقوا کور تجن یہ دین دار نماز گزار پرہیزگار لڑکی تجن یہ دین دار یہ تقوا گزار یہ نماز گزار یہ سہ رشت یت اسلام دپیو اگر چا کان آوی پرسنے ہے یمس کور متعلق ون سہ تھزن کھٹت کی ات کرزے صاف بیان اہن حظ یہ ٹھیک کور واضح کور یہ دین دار اگر دین دار آس تیل تنز یہ نہ دین دار کی یہ نہ با کردار کی اگر لڑکہ آس دین دار با سلات یہ ونزے یہ با کردار تو با سلات اگر نہ اس تیل تنزس نا یہ اصل پلیئر کی یہ ڈرگ پلیئر یہ ماض حالات تھی وچان آج کور مالس تہ دھوکہ لگان گھبر مالس تہ دھوکہ لگان اور دھوکہ وجہ آسان صاف تو شود کت ون کی دین بنی پھگدان آج نظر گھن اوے کرو بیان تھی وزو دین تو اسلام تھی وزو قرآن تو حدیث یل یہ چیز وچھک تیل کامیابی یا دنیا اندر تہ آخرت اندر تہ اور تریم آیت مبارکہ یا ایھا الذین آمنو ایمان انن والو گبر مالو کوڑ مالو کھوجو پروردگارس و قولو قولا سدیدا صاف تو شد کلام کرزو بیان بہ اوتان اسس ونان واضح کرزو پن سودا تھزو نہ کھوٹ کی پن کوڑ یہ کرزن واضح تمے انداز پیش ہم انداز کور چھے پن لڑکہ کرزن واضح تمے انداز پیش ہم انداز لڑکہ چھوئی ان کوڑ مالس دونک دکھن گوبر مالس دونک دکھ کولو قولن سدیدا صاف تو شد کلا بیٚیہِ کیٛاہ گوٚو کولو قولن سدیدا اکثر چھِ ییٚلہِ یتھ گرس اندر آو اتھ معاملس اندر أمِس لڑکہٕ سُنٛد والدِ محترم ییٚمہِ یتھ گرس اندر أمۍ کیٛاہ ووٚن گۄڈنیُک کلام ییٚتہِ سلیک الیک کرنہٕ پتہٕ آسہِ گۄڈنیُک دوٚپُن ہے عبدالرزاق صٲب یُس یہِ چٲنۍ بٔچی یہِ گٔے وۄنۍ میٲنۍ بٔچی یہِ گٔے وۄنۍ گۄڈنیُک کلام چھُ یہِ یِوان کرنہٕ مگر أمِس چھُنہٕ معلوم یہِ چھُ وعدٕ اکھ کران یہِ ہسا نِمنے بہٕ وۄنۍ بٔچی یہِ چھنہٕ وۄنۍ چٲنۍ کینٛہہ یہِ گٔے وۄنۍ میٲنۍ بٔچی یہِ گٔے أزکہِ پٮ۪ٹھ وۄنۍ میٲنۍ کوٗر کوٗر مطلب چھو پاے کیٛاہ گوٚو کوٗر زانٕنۍ کیٛاہ گوٚو کوٗر زانٕنۍ گٔے یہِ نیٖتھن ژےٚ وۄنۍ کوٗر یہِ ژےٚ پنٛنہِ کورِ سۭتۍ سلوٗک اوسُکھ کران تہِ چھُ وۄنۍ ییٚمِس کورِ سۭتۍ سلوٗک کرُن پنٛنہِ کورِ سۭتۍ کیٛاہ رَوٲیِتھ چھِ اَسہِ کران سون کیٛاہ چھُ طٔریٖقے کار کورِ سۭتۍ سٲنۍ کوٗر چھنہٕ فِرِشتہٕ کینٛہہ
یا عبدالرزاق صٲبن یہِ کوٗر رٔزیا یہِ چھَنہٕ فرشتہٕ کینٛہہ، میٲنۍ بیٚنہِ چھَنہٕ فرشتہٕ کینٛہہ، میٲنۍ گرٕ واجیٚنۍ چھَنہٕ فرشتہٕ کینٛہہ، أسۍ سٲری چھِ بشر، کایناتس اندر چھِ اکُے موسوٗمن الخطا، سُہ گوٚو پیغمبر صلی اللہ علیہ وسلم، تِمے یوت چھُ موسوٗمن الفاقہٕ ہیٚکہِ نِش باقی نِش ہیٚکہِ کمزوٗری تہِ ٲسِتھ، ہاں کمزوٗری تہِ ٲسِتھ، نٲتمٲنی تہِ، یِم چیٖز ہیٚکن ٲسِتھ، بہرحال پتہٕ ییٚلہِ آزُک آسہِ وقت پتہٕ آسہِ میٲنۍ بیٚنہِ، میٲنۍ ہمشیر، میٲنۍ گرٕ واجیٚنۍ، أمِس ہیٚکہِ کمزوٗری ٲسِتھ. ییٚلہِ ژےٚ پننہِ کورِ مُتعلِق چھُکھ نظر تراوُن عبدالرزاق صٲب، أمِس کورِ آسن آز تامَتھ واریاہہِ لَٹہِ پیالہٕ تہِ پھٕٹمٕتۍ، ہاں بیانَس تہِ لوٚگمُت ٹاس، آسہِ نہ لوٚگمُت، کُنہِ ساتہٕ آسہِ بَتہٕ تہِ گوٚمُت خراب، سیُن تہِ گوٚمُت خراب، وۄنۍ ییٚلہِ عبدالرزاق صٲب نوش اَنہِ پگاہ، أمِس تہِ دَپہِ اَنُن کوٗر گَرٕ، أمِس تہِ ہیٚکن یِم چیٖز گٔژھِتھ، ہیٚکہِ نَس نا گٔژھِتھ، أمِس تہِ ہیٚکہِ پیالہٕ پھٕٹِتھ. ییٚلہِ مگر کورِ چھِ پیالہٕ پھٕٹان، یہِ چھُنہٕ محلہٕ بوزان کینٛہہ، ہاں ییٚلہِ أمِس بَتہٕ گژھان خراب، سیُن گژھان خراب، پرٛیٚس کَران کَران قمیٖض دَزان، یہِ چھُنہٕ محلہٕ بوزان کینٛہہ، مگر یُتھُے نوشہِ چھِ پیالَس ٹِچرٕے یوت لَگان تہٕ تَمام محل چھُ گژھان ایٚلٲٹ. دٔلیٖل کیٛاہ؟ اَتہِ کیٛاہ شور؟ دَپان یہِ چھُ عبدالرزاقنہِ نۄش چھُ کیٛاہ پھٕٹرومُت؟ پیالہٕ پھٕٹرومُت. کاش اَسہِ سَمجھِنۍ یہِ وٲڈ. اَسہِ ہا دَپیو کوٗر کوٗلوٗ کَولَن سٔدیٖدا، اَسہِ ہا وَنیو صاف تہٕ شوٚد کَلان یِمَن کوٗر گَرٕ، وۄنۍ کورِ ہِنٛز قدٕر آیہِ نہٕ کَرنہٕ، وۄنۍ گٔے یہِ کورِ ہِنٛز کَتھا، أمِس سۭتۍ چھُ یِوان تیُتھ سلوٗک کَرنہٕ، أمِس سۭتۍ چھُ یِوان تَمہِ انداز بدتریٖن آیہِ پیش یِنہٕ، منٛزٕ دۄن دۄن دۄہَن فاقَے یِوان تھاونہٕ، ہاں أمِس یِوان یہِ یِوان جوٗتے کی نوک سَمجھنہٕ، یہِ یِوان کامہِ موہنیوٗ سَمجھنہٕ، یِن گَرٕ کیٛاہ مٔزوٗرُن گَرٕ، گَرٕ اوٚن اَسہِ نوکَر وۄنۍ، یہِ تھایہِ وۄنۍ أزکہِ پٮ۪ٹھ بَتہٕ تہِ رٔنِتھ، یہِ وۄنۍ خاص پٮ۪ٹھ تہِ، یہِ کَرِ وۄنۍ زٔمیٖندٲری تہِ، یہِ کَرِ پھلٲنۍ چیٖز، اور ییٚتہِ چھُ یہِ وَننہٕ یِوان ٹاکَن وٲلِس اَندَر تہِ، سٲنِس علاقَس اَندَر، بہٕ تہِ چھُ گامکُے، دَپان نہ حظ اَسہِ آیی نہٕ نوش اَصٕل کینٛہہ، نوش گٔے نوٚمُن عبدالستارنَن. دٔلیٖل کیٛاہ؟ دَپان خرسٕنٛدۍ پٲٹھۍ کَران کٲم، اِنا لِلہِ وَ اِنا اِلیہِ راجعوٗن. سُہ چھُ بَدقٕسمٕتی کیٛاہ چھُ قومَس، أسۍ کَمہِ انداز چھُ سونٛچان، سٲنۍ سونٛچ چھُنہٕ دٮ۪ماغ سۭتۍ تہٕ دِلہٕ سۭتۍ کینٛہہ، سون سونٛچ چھِ یٔڑ سۭتۍ، أسۍ چھِ یٔڑ سۭتۍ سونٛچان، اَسہِ چھَنہٕ پَیی أسۍ کیٛاہ چھِ وَنان، أسۍ کَم کَلام چھِ کَران، اَسہِ ما چھُ جواب دیُن در دربار حضرتِ اللہ. ڈَبٕل سٹنڈاڈ چھُ یَتھ قومَس، دَپان میٛٲنۍ کوٗر گٔژھ بیٚیِس گَرَس اَندَر آسٕنۍ بادشاہ باے، مگر بیٛاکھ کوٗر گٔژھ نہٕ میٛٲنِس گَرَس اَندَر نوکرٲنۍ تہِ آسٕنۍ، یوٚتَس تانۍ ژٕ بیٛاکھ کوٗر پنٛنِس گَرَس اَندَر پَنٕنۍ کوٗر تہٕ بادشاہ باے بَنایَن، تیٖتِس کالَس بَنہِ نہٕ چٲنۍ کوٗر بیٚیِس گَرَس اَندَر بادشاہ باے، آ تیٖتِس کالَس آسہِ تٔمِس مُقام تہٕ مرتب. یہِ چھُ سیوٚد، یُتھ ژٕ دِکھ تیُتھ یی اورٕ واپَس، ہاں یہِ چٲنۍ اعمال تَمے اَنداز وَسان فٲصلہٕ، آ تَمے اَنداز وَسان فٲصلہٕ، مگر کاش ژٕ بیدار گژھُن، کاش ژےٚ ذہن گژھُن تیار، اور ژٕ أمِس نۄشہِ پٔزۍ پٲٹھۍ کورِ ہِنٛز قدٕر، تی گوٚو کوٗلوٗ کَولَن سٔدیٖدا، کوٗلوٗ کَولَن سٔدیٖدا، صاف تہٕ شوٚد کَلام کٔرزِ بیان. بیٛاکھ چیٖز چھُ وَنان دِوان، دَپان تُہۍ دِیِو چھٔلِتھ أسۍ نِمون ؤلِتھ، مگر أسی گٔے تِم یِمو سیٖمٹ کٔدلہٕ پٮ۪ٹھ وۄٹہٕ تہِ دیانایہِ نۄش، دیانایہِ، وجہ اوس یِہوے، یِمو یہِ ووٚن اَسہِ چھَنہٕ ضروٗرت کینٛہہ، مگر پَتہٕ آیہِ کیٛاہ، پَتہٕ آیہِ تَمہِ انداز پیش کَرنہٕ، پَتہٕ آیہِ تَمہِ انداز اِستِزا ٹھٹھٕ مَزاق کَرنہٕ أمِس کورِ سۭتۍ، یہِ گٔے مجبوٗر کَمہِ خٲطرٕ، خۄدکٔشی کَرنہٕ خٲطرٕ، دوٚپُس مٲلِس کیٛازِ ووٚنُتھ نہٕ، ماجہِ کیٛازِ ووٚنُتھ، دوٚپُن تِم گژھن پریشان، مٲلِس کیٛاہ وَنہٕ، ماجہِ کیٛاہ وَنہٕ، سۄ گژھِ، مول چھُم ہاٹ پیشَنٛٹ، بوے چھُم کَمزور، بہٕ ہٮ۪کہٕ نہٕ تِمَن ؤنِتھ کینٛہہ، بہٕ کَرٕ فاقہٕ برداشت، مگر مٲلِس ماجہِ نِش واتناونہٕ یہِ شیٚچ، مگر أمِس گوٚبرٕ مٲلِس چھُنہٕ خیالٕے گژھان، مےٚ ما چھُ پِرٛژھان پگاہ در دربارِ حضرتِ اللہ، مےٚ ما کَرِ کھڑا معاشرَس اَندَر پَروَردِگار، مےٚ ما آسہِ یہِ کوٗر مٔدی بٔنِتھ پگاہ برونٛٹھ کَنۍ نبی رحمتہ صلی اللہ علیہ وسلمَس، ییٚمہِ حظ کوٚر مےٚ سۭتۍ ظُلُم تہٕ زیادتی، أمۍ حظ کوٚر وعدٕ اَکھ مگر سُہ وعدٕ نِبووُن نہٕ، کوٗلوٗ کَولَن سٔدیٖدا، صاف تہٕ شوٚد کَلام کٔرزیو بیان، رۄب دَپَن بہٕ دِمہو انعامت، ییٚلہِ ژٕ صاف تہٕ شوٚد کَلام کَرَکھ بہٕ دِمہو انعامت، انعام کیٛاہ آسہِ، انعام آسہِ یُس لِہ لُکُم عمالُکُم، بہٕ کَرَے عملَن سیٚزَر، وَ یَغفِر لُکُم ذُنوٗبَکُم، بہٕ کَرَے گۄنہَن مَغفِرت، عملَن سیٚزَر کَرُن کیٛاہ گوٚو، عملَن سیٚزَر کَرُن گوٚو ژےٚ آسی نہٕ گَرَس اَندَر فساد فِتنہٕ لَڑایہِ جَگڑٕ، اَتھ گَرَس آسہِ سکوٗن تہٕ قرار، ییٚتہِ ژٕ نوش پٔزۍ پٲٹھۍ کوٗر، مےٚ تہِ چھُ ڈَبٕل سٹنڈاڈ کٔشیٖر ہِنٛدِس قومَس، ڈَبٕل سٹنڈاڈ کیٛاہ چھُ، ییٚتہِ چھُ یِوان دَپنہٕ مےٚ حظ زامتُر اَصٕل، وَنان کیٛاہ چھُ کٔشیٖرِ ہُنٛد، دَپان مےٚ چھُ زامتُر اَصٕل، زامتُر کیٛاہ چھُ اَصٕل، دَپان کورِ چھُم واتان، کورِ چھُم خۄش تھاوان، اَصٕل گوٚو کورِ گوٚژھ خۄش تھاوُن زامتُر، سارنٕے سوٗزِن پَروَردِگار تٔتھی زامتُر یِم کورٮ۪ن خۄش تھاوان، مگر ییٚلہِ دَپوس نیٚچوٗ، دَپان نیٚچوٗ چھُم زہری حلال، نہ حظ نیٚچوٗ چھُ درٛاوٕے مےٚ سیوٚد، نیٚچوٗ درٛاوٕے مےٚ کٔمیٖن، دٔلیٖل کیٛاہ، دَپان یہِ چھُ نۄشہِ تھاوان خۄش، ڈَبٕل سٹنڈاڈ کیٛاہ چھُ کٔشیٖر ہِنٛدِس، ہاں دَپان زامتُر چھُم اَصٕل، یہِ چھُم کورِ خۄش تھاوان، نیٚچوٗ چھُم نہٕ اَصٕل، نیٚچوٗ چھُ چھُے نہٕ اَصٕل، دَپان یہِ چھُ نۄشہِ تھاوان خۄش، أمِس چھُ پگاہ پِرٛژھان اللہ تعالیٰ سٕنٛدِ دربار، رۄب چھُ دَپان ژٕ کَر کوٗلوٗ کَولَن سٔدیٖدا، یہِ نۄشے زانُن کوٗر، أمۍ سٕے نۄشے ہاو اگر نہٕ أمِس تَگان چھُ، أمۍسٕے کَر اِصلاح، یِہوے ہیٚچھناوُن، أمۍسٕے وات، أمۍسٕے کَر محبت، أمۍسٕے کَر ماے،
تیٚلہِ کیٛاہ کَری پَروَردِگار یُس لِلُکُم اعمالُکُم عملن کَرے سیٚزر تیٚلہِ چٲنِس گَرَس اَنٛدر فساد گژھن نہٕ چٲنِس گَرَس اَنٛدر فِتنہٕ آسن نہٕ کیٚنٛہہ کالہٕ صُبحن لَڑایہِ آسن نہٕ کیٚنٛہہ اگر ژٕ پٔزۍ پٲٹھۍ چھُکھ سکوٗنٕچ زِندگی پنٛنِس گَرَس اَنٛدر یَژھان سکوٗن تھاوُن تہٕ قرار تھاوُن تیٚلہِ چھُ چانہِ خٲطرٕ ضروٗرت ژٕ بَنَکھ یہِ کوٗر نوش کوٗر زانن وول تیٚلہِ کٔر یہِ عملن سیٚزر پَروَردِگار مگر کٔشیٖر ہُنٛد چھُ وَنان دَپان ینہٕ مےٚ أمِس نیٚچوِس خانٛدر کوٚر تَن حظ روٗدٕے مےٚ گَرَس سیٚزرا ژٕ بوزَکھ یہِ اکثر نہ حظ تَن نہ حظ مےٚ چھُ باسان نظر لٔج تَنَے تَنَے لٔج نہ حظ مےٚ چھُ باسان تٲیٖز کٔر نَمو ہمسایو یہِ چھُ سون یہِ کَتھ کھوڑ ژےٚ تٲیٖزَن تہٕ نظرِ بَدَس ژٕ دِ پانَس نظر مےٚ کَریوا کولوٗ کَولَن سدیٖدا ژٕ چھُکھ ہنٛگ منٛگ گژھن لُکَن کھٲڑِتھ پَنٕنِس پانَس تہِ ساز اَسہِ بَنیو نہ عادت کٔشیٖرِ ہِنٛدٮ۪ن اَسہِ بَنیو کٔشیٖرِ ہِنٛدٮ۪ن عادت اَسہِ کوٚڑ سورُے گٲرنٕے اَسہِ کوٚڑ سورُے ہمسایَن تہٕ رِشتہٕ دارَن نہ حظ ہمسایَن چھےٚ خۄش یِوان نہ حظ رِشتہٕ دارَن آوا خۄش نہ حظ تَوَے لوٚگُم دَب نہ حظ تَوَے گوٚو نہ پانَس تہِ کھار ہَنا ژےٚ کَر کوٚرُتھ زانٛہہ اعمال رٕژٕ ژےٚ کَر کوٚرُت کولوٗ کَولَن سدیٖدا رۄب چھُے دَپان یُس لِلُکُم اعمالُکُم بہٕ کَرَے عملَن سیٚزر وَے یغفِر لُکُم ذنوٗبَکُم بہٕ تقاضَے بَشرَت تِم سَو خطا گٔیی تِمَن کَرِ ہی معاف پَروَردِگار اَصٕل چھُ اَتھ معاملَس اَنٛدَر پنٛنِس پانَس سَزُن اگر نہٕ ژےٚ کولوٗ کَولَن سدیٖدا کوٚرُتھ اگر کَریوکھ تیٚلہِ کیٛاہ کَری سیٚزر عملہٕ اگر نہٕ کوٚرُتھ تیٚلہِ أنی کھُڑ سیوٚد چھُ کَتھ سُے کھُڑ چھُ اَسہِ یِوان خانٛدرَن حظ خانٛدَر کَرَن آز چھُ گژھان زیادٕ نِکاح کھۄتہٕ طلاق زیادٕ آز وٕچھِو تُہۍ طلاق چھِ زیادٕ گژھان دٔلیٖل کیٛاہ دٔلیٖل چھِ یی نہ چھُ ہُمِس پَتہ نہ چھُ ییٚمِس پَتہ نہ چھُ ہیرٕ بابَس پَتہ نہ چھُ ہَشہِ پَتہ نہ چھُ نۄشہِ پَتہ نہ چھُ نیٚچوِس پَتہ نہ چھُ کورِ پَتہ نہ چھُ زامَن پَتہ دیٖن دیٖنہٕ وَرٲیی چھُ پانَے فٲصلہٕ یِوان کَرنہٕ پانَے اَتھ معاملَس اَنٛدَر زیادٕ تہِ یِوان کَرنہٕ یوٚتَن تامَتھ معاملہٕ چھُ واتان طلاقَن پٮ۪ٹھ کاش أمِس کورِس قدٕر نہ حظ یہِ آیہِ اورٕ سورُے کیٚنٛہہ ترٛٲوِتھ سورُے ترٛووُن مول ترٛووُن موج ترٛووُن بیٚنہِ ترٛووُن بوے ترٛووُن پَنُن آنٛگُن ترٛووُن ہمساے ترٛٲوِن سورُے ترٛٲیِتھ آیہِ اَنجان لٔڑکَس سۭتۍ زِندگی بَسَر کَرنہٕ خٲطرٕ اورٕ آیہِ ییٚتہِ چھِس دَپان نہ حظ أمِس چھُنہٕ کِہیٖنۍ تَگان ماجہِ نہٕ ہیٚچھنٲومٕژ کِہیٖنۍ مٲلۍ تہِ نہٕ ہیٚچھنٲومٕژ نہ وٕنہِ وٕچھتھٕے ژےٚ کیٚنٛہہ ییٚتہِ حظ چھُ اَکھ مُلٲزِم اَکہِ دَفتَر پٮ۪ٹھ ٲسۍ بیٚیِس دَفتَرَس گژھان أمِس حظ چھُنہٕ شٮ۪ن رٮ۪تَن أتھی یِوان کیٚنٛہہ اَکہِ دَفتَر پٮ۪ٹھ بیٚیِس دَفتَرَس گژھان أمِس چھُ سورُے راوان یہِ چھُنہٕ حِسابٕے یہِ چھُنہٕ ٹھٔٹھی یِوان وۄنۍ ییٚلہِ کوٗر ترٛایہِ 25 ؤری 27 ؤری 27 ؤری پَتہٕ گژھِ بیٚیِس گَرَس اَنٛدَر أمِس گوٚژھ کالَے سورُے سَمٕجھ نہ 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 یہِ چھُنہٕ مُمکِن أمِس لَگَن شرٮ۪تھ تہِ أمِس لَگہِ ؤری تہِ سَمٕجھنَس تُہۍ چھُوا نَرم بَتہٕ کھٮ۪وان کِنہٕ ترٛکُر بَتہٕ کھٮ۪وان تُہۍ چھُوا نوٗن کھٮ۪وان کَم کِنہٕ زیادٕ تُہۍ چھُوا اَتھ معاملَس اَنٛدَر چاے کَمہِ اَنداز چھُ چٮ۪وان پرٛٮ۪تھ کُنہِ چیٖز چھُ أمِس ہیٚچھناوُن أسۍ کَمہِ اَنداز وۄتھان بیٚہوان کھٮ۪وان چٮ۪وان یہِ سورُے چھُ أمِس ہاوُن تیٚلے چھُ مُمکِن ؤری پَتہٕ پوشَکھ نہٕ ژےٚ أمِس أمِس آسہِ سٲرٕے پانَے پَتہ مگر أسۍ چھِ کالہٕ صُبحن رٮ۪تَن منٛزٕے فٲصلہٕ نِوان نہ یِم چیٖز سَمجھو یہِ چھِ کایِناتٕچ بٔڑ قۄربٲنی یۄس یہِ کوٗر چھِ یہِ چھِ ساروی کھۄتہٕ بٔڑ قۄربٲنی کایِناتٕچ مےٚ چھَنہٕ باسان یِژھ یِژھ قۄربٲنی چھِ کانٛہہ دِوان دُنیاہَس اَنٛدَر یِژھ قۄربٲنی یہِ کوٗر چھِ دِوان پَنُن سورُے ترٛٲیِتھ یہِ پِرٛژھو تُہۍ نبی رحمت صلی اللہ علیہ وسلم ییٚلہِ مکہ المکرم اَنٛدَر کَڑنہٕ آیہِ کایِناتٕکۍ اِمام صلی اللہ علیہ وسلم کَڑنہٕ آیہِ نا بار بار ٲسۍ پَنٕنۍ چشمانہِ مُبارک پَتھ کُن پھِرَن محمد رسول اللہ صلی اللہ علیہ وسلم اے ابا بکر رضی اللہ تعالیٰ عنہ اے کعبہ اے مکہ بہٕ تراوات نہٕ مکر بہٕ کوٚرُس پَننیو مجبوٗر چھُ پَننِس وطنَس سۭتۍ محبت نبی رحمت صلی اللہ علیہ ابا بکر پَنُن بَٹنہِ مُبارک ابا بکر محمد رسول اللہ صلی اللہ علیہ وسلم مگر کاش کایِناتَس اَنٛدَر ژےٚ تہٕ مےٚ آسُن یہِ معلوٗم یہِ بٔچی کوٗتاہ چھُ قۄربٲنی تیٚلہِ کَرہو أسۍ یِمَن قۄربٲنیَن قدٕر یہِ قۄربٲنی چھِ أسۍ فِکرِ تَران مگر ییٚلہِ پَنٕنۍ بیٚنہِ چھِ گَرِ تَمہِ ساتہٕ چھِ أسۍ فِکرِ تَران دَپان نہ حظ یہِ بیٚنہِ درٛایَم وَدان چھُ بوے مول وَدان موج وَدان بیٚنہِ وَدان تَمہِ ساتہٕ چھُ فِکرِ تَران نہ حظ یہِ چھُ قۄربٲنی سورُے ترٛاوان مگر ییٚلہِ بیٛاکھ بٔچی یِوان سٲنِس گَرَس اَنٛدَر سورُے ترٛٲیِتھ تَمہِ ساتہٕ چھُنہٕ فِکرِ تَران یہِ کاش أسۍ دۄنوٕے وقتَن یہِ یاد تھاوٕنۍ پَتہٕ أمِس کوڑِ قدٕر کَرٕنۍ پَتہٕ أمِس کوڑِ پَنٕنۍ حقوٗق برابر دِنۍ تیٚلہِ دِی ژےٚ مُقام تہٕ مرتب ذاتِ ذوالجلالِ حضرتِ اللہ جل شانہُ و جل ذِکرُہُ مگر افسوٗس سان چھُ وَننہٕ یِوان أسۍ چھِنہٕ آز تامَتھ کولوٗ کَولَن سدیٖدا کَران
رب دپن مے یغفر لکم ذنوبکم متقاضی بشرت ہکس خطا گس تات کری ماں پروردگار یہ ایک ہشت گس یہ کن ساتن مل پتھرن گسن یہ کن ساتن ماج گسن کوڑ ستن یہ کن ساتن ہشت گس تمس نش ستن یہ خیر بابس تہ گس یہ خاندار تہ گس یم چیز گسن البہ رب دپن یمن کر ماف اصل چھ اطاعت کر زی ربس اطاعت کر زی نبی رحمتس صلی اللہ علیہ وسلم یمو یہ اطاعت کر فقد فاز فوزا عظیما اطاعت کیا گئی رب سز اطاعت گئی رب دپن قرآن مجید سندر وبل والدین احسان مالس ما سد کر رت سلوک نکاح کرن والی میان گوبرا چاوی نکاح کرن مگر ون گزنا کے طرف یہ آمد بیان کرن وبل والدین احسان پن مول موج تھے زن یاد یہ مول موج بنین مشراون وول کیا رز اللہ فی رز الوالدین و سخت اللہ فی سخت الوالدین مول موج گوئی روز روزی گوئی پروردگار مول موج گوئی نارز نارز گوئی پروردگار مول موجا کر جن روز نش مالس ماج لائنک اجازت نش گھر واجن لائنک اجازت مول موج کر رز گھر واجن تن رز کیا نبی رحمتن صلی اللہ علیہ وسلم کر آخری وقتن بیان آخری وقت حضرت علی کرن بیان رضی اللہ تعالیٰ عنہ دپن آخری وقت گئی زبان مبارک کمزور بیمار کے وجہ محمد رسول اللہ صلی اللہ علیہ وسلم مش لبائی مبارک نظر لبائی مبارک کملا محمد عربی صلی اللہ علیہ وسلم مگر یہ لبائی مبارک کملائک اچھا آواز واریہ کمزور مینو پنن گوشے مبارک نزدیک دان مبارکس محمد رسول اللہ صلی اللہ علیہ وسلم اچھ زبان مبارکس پر الفاظ السلات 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 وما ملکت ایمانکم میان امتیو نماز تھزو قائم میان امتیو نمازن کرزو روش نماز بنزو قائم کرن وال اور پنن ماتاتن سر کرزو رت سلوک یم دنیا نیارن نیارن تچ میان ماج میان ہمشیرس میان گھر واجن یاد تھون محمد رسول اللہ صلی اللہ علیہ آج چان تو میان ماج یاد محمد عربی صلی اللہ علیہ اچھا چان تو مین موج نماز رش کر واجن ہاں امس کیا حالت یل مکہ المکرمک دور امس زندہ دفن مقام تو مردم دس نبی رحمت صلی اللہ علیہ اوے کور سے مانن وال بیات دپن زندہ دفن کرا لو مگر ناو لو چکراو رام زندہ دفن کرا لو مگر ناو لو چکراو رام تھزر دتوئی کم گلاب رویس سپرت تیش کتاب کوری گرم تو کیا دپن باغیو سوئی درود آمود سے طرز مغرب سرود آمود سوئی صبح شام اگر ٹھیک ہیٹرس تل یا دانس تل یا گیسس نیس اتی صبح وضو کر نماز وتن موجود بت چھل نماز رکھ ٹور پڑھنے چائے بناون بناون سبحان اللہ بت رن رن اللہ اکبر ٹھیک دہی مسجد ثواب پروردگار دیہس تس مگر رت سا یاد دپن باغیو سوئی درود آمود سے طرز مغرب سرود آمود مانز راچن اندر نچان چھیک رٹان چو کچھ منظر باب کوری تچھ اکو چیز یاد سا گئی مانز را تچھ اکو چیز یاد سا گو رویت رات از گیون اگر نماز پرسوز دپن ناز میں ناز یاد دی اگر نماز پرسوز دپن ناز میں ناز دائی کنو چکو خوری پام نہ سورہ اخلاص تم نے یاد نہ اتھایت تم غلطی یہ گسان مگر یل دپس گیون دپن مہاراج ین وز کس گیون نیرن وز کس گیون رات کت کس گیون مہارن مس تران وز کس گیون زول زالن وز کس گیون کیک ستن وز کس گیون اس تھی ساری آئٹم مے کرزو معاف اس ون تم امتی کی تم ان بٹن سی پور مشابت کر ویک ٹٹن ون شمع زالن پتہ باضابطہ طور تیز کر غور کر ساری رل گمت وقت فرقہ تم مندرس مز کر ہوت اند نارس تو پڑھان نکاح باقی فرقہ روزمت باقی رل گمت تم سن
مگر أمس آو بيان کرن تبن اگر چه بدلی یہ شکل سورات اگر چه سد رکھ جہان سدری اگر چه بدلی یہ شکل سورات اگر چه سد رکھ جہان سدری مگر شمار کتن من نظار چونی گم چو عالم خراب کوری بيه ریکارڈ بوزان نندر پیوان چھئی ریکارڈ بوزان بیدار چھ سپدان یہ کم چھ تروئی محبت چھن یہ کم چھ چوبوک زہر جوانو مگر آخری وقتن تی چھ یاد مین موج مین ہمشیر محمد رسول اللہ صلی اللہ علیہ وسلم پنن ماتا تن ست کر جو رود سلوک آخری وقتن یم دنیا نیارن نیارن تی دپن امن ماتا تن ست کر جو رود سلوک ماتا تن اندر گوڑن تھی من گرواجین امیس گرواجین ست کر جو رود سلوک دنوئی پہلو چھ یاد تھاون وبالوالدین احسانہ تہ یاد تھاون اور پنہ گھر واجن حقوق تہ یاد تھاون دشونی چھ واتناون ات معاملس اندر پور خیال دشونی حقوق چھ نقوالن تیلے چھ کائناتس اندر فقد فاز فوزن عظیمہ تیلے دی پروردگار اصل کامیابی بڑ کامیابی یہ دنیاچ کامیابی تہ آخرتچ کامیابی تہ ربس کرو دعا پروردگار عالمین ونس بوزن ست ست عمل کرنک توفیق سن کبیر صغیر گنہن کر مغفرت سن خطا کرما جائز حاجات کر روا مشکلات کر دور غم تو پریشانی کر دور آمین یا رب العالمین آز اس پانچ ربیع الثانی 1445 ہجری آز اس وہ اکتوبر 2023 آز اس جمعہ اور یہ عبدالرزاق ڈار والد غلام احمد ڈار ساکن ٹاکن واری پورہ سری نگر ام سندی دولت خان اس وکالت نکاح پارن لڑکی شس مدثر احمد صوفی ولد عبدالحد صوفی ساکن ربتار گاندربل اور کور شس رضیا بنت عبدالرزاق ڈار ساکن ٹاکن واری پورہ سری نگر ام سندی والی محترم شس ام سندی ابا جان محترم عبدالرزاق ڈار ولد غلام احمد ڈار ساکن ٹاکن واری پورہ سری نگر تو پرس پنہ بچی دون شاتن شہادت سندر شاہد محترم محمد شفیع ڈار ولد غلام احمد ڈار ساکن ٹاکن واری پورہ سری نگر تیز تھی گوا بیس دم محترم عبدالحمید میر کت تیز محترم تھی گوا یعنی تہ برو کن آو تہ دون برو کن بچی پرسن تھی گوا تھی گوا اللہ تعالی سن حکم ست نبی احمد سن سنت مبارک ست تہذی بچی رضیا ام سن نکاح سپدن مدثر احمد صوفی ولد عبدالحد صوفی ساکن ربتار گاندربل بیوز مہر ساڑ ٹور لچھ بسرتی زیورات یمو ادا کور امی وز تھی پنہ بچی رضیا سن زوجت محترم مدثر احمد صوفی سندس حقس اندر بخشن بخشن چھوز بخشن چھوز الحمد للہ رب العالمین ون چھ پنس محترم اگرامی قدر مدثر احمد صوفی ولد غلام ولد عبدالحد صوفی ساکن ربتار گاندربل یہند والی محترم چھ حاجی محمد مقبول حیدر ولد الغفار حیدر ساکن ڈار مولا گاندربل محترم تہ پرس پنس گوبرس دون شاتن شہادت اندر شاید چھ محترم عبدالرحمن صوفی صوب کت تہ محترم اور دم چھ محترم عبدالحد صوفی تھی تھی دنوئی گوا یعنی تہ برو کن لڑکس پرسن تھی گوا تھی گوا اللہ تعالیٰ سن حکم ست نبی احمد سنت مبارک سر تہس گوبرس مدثر احمد صوفی ولا عبدالحد صوفی ساکن ربتار گاندربل یون نکش سپدن اللہ تعالیٰ سن حکم ست نبی احمد سنت مبارک سر رضیا بنت عبدالرزاق ڈار ساکن ٹاکن واری پورہ سری نگر بایوز مہر ساڑ ٹور لچھ اس تھی بسرتی زیورات ادا کور امی وز چھو تھی رضیا سن زوجت محترم مدثر احمد صوفی سندس حقس اندر قبول کران قبول چھوز کران قبول چھوز کران الحمد للہ رب العالمین اللهم صل علی محمد ولا علی محمد کما صلیت علی ابراہیم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد پروردگار عالمين ایمن کا سکون زندگی عطا عرش والے سکون زندگی کا رخ عطا رب محبت زندگی کا رخ عطا عرش والے موعظت زندگی کا رخ عطا پروردگار خیر برکت کا رخ عطا بلائی کا رخ عطا رچر کا رخ عطا رب یہ مجلس پنہ دربار قبول رب یہ نکاح پنہ دربار قبول رب یہ سب خطا گئے نکاح اندر تم کر معاف رب یہ لغزش گئی تم کر معاف رب یمن دشمنی خاندان پوشنا پان ون مائ تو محبت ام کرک شیر و شکر پان ون رب ام کرک شیر و شکر پان ون عظمت والے رب یم کور مز ات دارت پاران رب تہند ات شہلا مز ست پروردگار نیک جوڑ کرو خدا عرش والے نیک جوڑ کرو خدا رب یم نوجوان پراران پروردگار نیک جوڑ کرو خدا رب یمن جوڑ چت عطا کرم ڈک پور کرو خدا عظمت والے رب ڈک پور کرو خدا مان ہمشیر انسان تم زن ہمشیر انسان ملر چن کور انسان رب سان ہمشیر انسان سان
ہمشہر نکارو دیکھ پورے راتا یمسانی ہمشہر سان رب امس تکر دیکھ پورے راتا رب دیکھ پورے کرو ساتا پروردگار عالمین یم کوڑی پریشان وری سند تبتنس پریشانی کر دور رب تنس پریشانی کر دور رب یم کوڑی مول پریشان تنس پریشانی کر دور رب یم گبر مول پریشان تنس پریشانی کر دور رب پننی ڈیر کر سیر رب یا اللہ کرن آباد یتا توحید سنت بہار پروردگار عالم سون دین دنیا کر آباد رب یم مومتن کر قبول رب یم منگل روتن کر قبول اقول قولی ھذا استغفر اللہ لی ولکم ولسائر المسلمین آمین یا رب العالمین السلام علیکم ورحمۃ اللہ وبرکاتہ دشمنی خاندان میں ان طرف مبارکباد